ییٚلہِ راتس چٲنۍ یاد چھِ یِوان دِلس میٲنِس لُر پار چھِ گژھان محبت چھنہٕ یوٗتاہ آسان کرُن کہِ محبت چھُنہٕ یوٗتاہ آسان کرُن قسمت اگر آسہِ ہے بادشاہ بنہاو بدقسمت چھُس فقیٖر بنیومُت چانہِ پتہٕ ہر اکھ انسان بے وفا چھُ باسان کہِ چانہِ پتہٕ ہر اکھ انسان بے وفا چھُ باسان چٲنی پٲٹھۍ ہر اکھ ونان سٲری چھِنہٕ ہِوی آسان سٲری چھِنہٕ ہِوی آسان